السلام علیکم ورحمۃ اللہ وبرکاتہ۔ أسۍ سٲلِم کرو ڈاکٹر صٲبٕنۍ یہِ ویٖڈیو کِلِپ سماعت۔ تہٕ اُمید چھِ انشاءاللہ تۄہہِ یہِ ویٖڈیو کِلِپ پسنٛد۔ پسنٛد ییٚمِس ییٚمِس یی سُہ کَرِ زیادٕ کھۄتہٕ زیادٕ شِیر، لایِک کَرِ، کومٮ۪نٛٹ کَرِ اور بیٚیہِ کَرِ میٲنۍ یوٗٹیوٗب چَنَل میٖر رضوان اعجاز سبسکرایب۔ ؤلِو أسۍ کرو یہِ سماعت۔ مےٚ چھُ تہٕ اوس وقتہٕ چہِ مۄلگی خلاف، وقتہٕ چہِ أتھۍ جعل سٲزی خلاف علمدار سٕنٛز تحریٖک۔ کیٛاہ؟ أمۍ سٕنٛز تحریٖک؟ ییٚتہِ واریاہ مولوی ٲسۍ ؤتھمٕتۍ، تِمو اوس لوگمُت فتوا دِنۍ جنت تہٕ جہنم بٲگراوُن اَپٲری أنٛدی۔ اَپٲرۍ۔ چھِنہ بٲگراوان؟ وٕچھُکھ بہٕ چھُس معموٗلی کانٛہہ یا بے وسیلہ یوت، أتھۍ چھُ دُنیا تھوٚکمُت کُکُر۔ ہاں؟ علمدارن کوٚر تتھ خلاف احتجاج۔ دوٚپنس، کیٛاہ دوٚپنس؟ دوٚپنس، یُس یُتھ چھُ، سُہ تیُتھ چھُ پانس۔ ژےٚ نادانس ہووُے کیٛاہ؟ سبحان اللہ۔ ہاں؟ بیٚیِس جایہِ دپان، مےٚ چھُنہٕ گۄڈٕنیُک مصرٕ امیُک یاد کینٛہہ، مگر شیخ العالمُن کلام چھُ۔ دپان چھُس نصر بابس، دپان چھُس، سٲری چھِ نیک تہٕ بٕے ہوت بد۔ کیٛاہ؟ ییٚمِس یُتھ باسہِ پنُن پان، یہِ چھُ عٲجزی، یہِ چھِ انکسٲری۔ یہِ کتہِ دپہِ بیٚیِس، یہِ گوٚو جہنمی؟ یُس پانس یہِ بوہرِ وننس، یہِ گٔے رٔشِتھ۔ یُس پانس یہِ بوہرِ وننس کیٛاہ؟ دوٚپنس، دۄہس گُزورُم نفلہٕ ہتھا۔ یہِ چھُ علمدار سُنٛدُے وٲنی جہِ ونٕنۍ۔ یُس چِرٕ بیٚہہِ بیٚچھِس تٔکیَن سۭتۍ، پتہٕ دپہِ، یہِ ہسا یہِ، بہٕ چھُس آسمٲنۍ وُڑان، سُہ کتہِ ونہِ؟ یہِ ووٚن علمدارن۔ Rishism is a protest against the class conflict of Mullaism. کیٛاہ ووٚننس؟ دۄہس گُزورُم خدایا، راتس روٗدُسے زاگے، کوٚرُم یہِ سورُے، مگر صاحبو، وۄنۍ تھایہِ وۄنۍ قبوٗلیت۔ نتہٕ کیٛاہ؟ نتہٕ ہوٗن زن پھیوٗر زاگے۔ أسۍ ما کرو یہِ جسارت، چھُ علمدارِ مُلکہِ کشمیٖرن ووٚنمُت۔ یُس یہِ وایہِ وننس، سُہ کتہِ دِیہِ أمِس فتوا، یہِ تہِ کٲفِر، یہِ تہِ مُشرِک، یہِ تہِ بدعتی، یہِ تہِ کیٛاہ تام، ہُہ تہِ کیٛاہ تام، اَدٕ پانس چھےٚ خبر۔ چلو، جزاک اللہ خیر، تۄہہِ آسِوٕ ویٖڈیو کِلِپ پسنٛد آمٕژ، یہِ کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شِیر، لایِک کٔرۍزیو، کومٮ۪نٛٹ کٔرۍزیو اور بیٚیہِ کٔرۍزیو پننٮ۪ن یارن دوستن یہِ شِیر۔ دِیِو اجازت، اللہ تعالیٰ تھٲینو تۄہہِ تہِ صحت و سلامت، مےٚ تہِ صحت و سلامت۔ السلام علیکم ورحمۃ اللہ۔